ناظریٖنَن سۭتۍ، اِنشاءاللہ۔ کِہیٖنۍ نہٕ۔ ؤنِو کَرُن۔ فون چھُکھا سۭتۍ؟ ہیلو۔ ہاں؟ مےٚ کوٚر آسان جنازَس پٮ۪ٹھ۔ جنازٕ چھُس کران کہِ جنازٕ۔ تُہۍ روٗزِو۔ کیٛاہ نماز مۄکلٲوٕس تہٕ کُنہِ سۭتۍ جنازٕ پران۔ مےٚ تہٕ عادلہ۔ جوگرافی ییٚتہِ کِنہٕ بیٚیہِ کُنہِ جایہِ؟ نہ، گرِ۔ گرِ؟